اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس ٹیچر نذیر احمد، یوٗ پی ایس ترکپورِ پٮ۪ٹھ۔ آز سٔتمہِ جمٲژ ہٕنٛدٮ۪ن بچن ہٕنٛدِ خٲطرٕ یہِ سبق کٲشرِ کِتابہِ ہُنٛد ییٚمہِ ویڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوُن یژھان۔ ٹاٹھیو بچو، آز چھُ مےٚ تُہنٛدِ خٲطرٕ کٲشرِ کِتابہِ ہُنٛد گرٛیمر پورشنُک حصہٕ تیار کوٚرمُت۔ تۄہہِ چھُ پتہ زِ اَسہِ چھُ گۄڈٕنیُک گرٛیمرُک حصہٕ یُس پرُن چھُ اَسہِ، سُہ چھُ ناوتہِ پٮ۪ٹھ شروٗع، اس لیے کرو أسۍ آز ناوتہِ پٮ۪ٹھٕے شروٗع۔ گۄڈٕ وٕچھو أسۍ ناوُت کیٛاہ گوٚو۔ ٹاٹھیو بچو، تۄہہِ چھُو اردوٗوَس منٛز پوٚرمُت اسم یا انگریزیَس منٛز ناوُن۔ أتھۍ چیٖزَس چھِ کٲشِر پٲٹھۍ ناوُت وَنان۔ ناوُت کیٛاہ گوٚو؟ گوٚبرو، جملس منٛز یُس تہِ ناو ورتاونہٕ یِیہِ، سُہ اِنسان سُنٛد ٲسِن، جانور سُنٛد ٲسِن، کُنہِ جایہِ ہُنٛد ٲسِن یا کُنہِ چیٖزُک ٲسِن، تَتھ چھِ ناوُت وَنان۔ مثالہِ پٲٹھۍ گوٚبرو، مےٚ چھِ تۄہہِ خٲطرٕ کینٛہہ ایگزامپل کَرِمَژ، اَتھ منٛز چھُ مےٚ ہاے لایٹ کوٚرمُت وۄزلہِ سۭتۍ ناوُت۔ مثالہِ پٲٹھۍ، محمد اکرم چھُ سبق پران۔ محمد اکرم چھُ سبق پران۔ گوٚبرو، یہِ چھُ مےٚ انڈرلاین تہِ کوٚرمُت تہٕ ہاے لایٹ تہِ ییٚمہِ سۭتۍ، وۄزلہِ ییٚمہِ قلمہٕ سۭتۍ۔ محمد اکرم چھُ سبق پران۔ اَتھ منٛز جملس منٛز چھُ محمد اکرم ناو، بیٚیہِ سبق۔ یہِ تہِ چھُ، یِم زٕ چھِ اَتھ منٛز ناوٕتۍ۔ یِتھَے پٲٹھۍ زینب چھِ پَلو چھَلان۔ پَلو تہٕ زینب، یِم گٔے ناوٕتۍ۔ یِتھَے پٲٹھۍ چھُ، یہِ چھُ چون پھٮ۪رن، یہِ چھُ چون پھٮ۪رن۔ اَتھ منٛز چھُ پھٮ۪رن ناوُت۔ ٹاٹھیو بچو، یِمو مےٚ پٮ۪ٹھ کَنۍ ترٛےٚ ایگزامپل تۄہہِ مثال دِژٕ، یِمو منٛز چھُ سبق، محمد اکرم، زینب، پَلو، پھٮ۪رن چھُ یِمن جملن منٛز ناوٕتۍ۔ ٹاٹھیو بچو، وۄنۍ توٚروٕ تۄہہِ فِکرِ ناوُت کیٛاہ گوٚو؟ ناوُت گوٚو کُنہِ جایہِ ہُنٛد، کٲنٛسہِ شخصہٕ سُنٛد، کٲنٛسہِ جانور سُنٛد یا کُنہِ چیٖزُک ناو۔ وۄنۍ ژٲرۍتو تُہۍ یِمو جملو منٛز یِتھٲے پٲٹھۍ ناوٕتۍ۔ مےٚ چھِ جملہٕ تۄہہِ خٲطرٕ بنٲومٕتۍ۔ اونتی پور اوس اونتی ورمنن بسومُت۔ اَمہِ منٛز چھُ تۄہہِ ژارُن ناوُت۔ یِتھے پٲٹھۍ دوٚیِم جملہٕ، سُہ یا اوس گاٹُل۔ ترٛیٚیِم جملہٕ، سٔہلاب گوٚو زن تہِ غٲب۔ نمبر 4، مارتنڈ مندرس چھِ پانڈو لٔر ونان۔ پٲنٛژِم، یہِ چھُ چون قلم۔ بیٛاکھ جملہٕ چھُ، سرینگر پٮ۪ٹھ چھُ سوپور 50 کلوٗمیٹر دوٗر۔ ٹاٹھیو بچو، تۄہہِ توٚر فِکرِ کُنہِ تہِ جایہِ ہُنٛد، کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ چیٖزُک ناو ہسا گوٚو ناوُت۔ یِتھے پٲٹھۍ ژٲرِو تُہۍ وۄنۍ یِمو جملو منٛز ناوٕتۍ۔ مےٚ چھِ پٮ۪ٹھ کَنۍ ایگزامپل دِژمٕژ۔ ایگزامپل چھُ مےٚ یہِ کَرِمَژ ہاے لایٹ وۄزلہِ قلمہٕ سۭتۍ، بیٚیہِ انڈرلاین تہِ چھُم کَرِمَژ۔ تہٕ یہِ ویڈیو وٕچھِتھ، اُمید چھم، یہِ ویڈیو وٕچھِتھ آسیو تۄہہِ توٚرمُت فِکرِ ناوُت کیٛاہ گوٚو، تہٕ تُہۍ پٔکِو یِتھے پٲٹھۍ پانَے برونٛہہ کُن تہِ دیٖزیو نظر، کِتابہِ پٮ۪ٹھ کٔڑۍزیو تُہۍ جملہٕ، پَتہٕ ژٲرۍزیو تَمہِ منٛز ناوٕتۍ۔ تہٕ اِنشاء اللہ بیٚکِس ویڈیوَس منٛز واتناو بہٕ تۄہہِ تام اِشارٕ ناوٕتۍ۔ أتھۍ سۭتۍ چھُس بہٕ تۄہہِ نِش اِجازت یَژھان نیُن۔ خدا حافظ۔